ہتا یہِ کٕنہِ دۄد، بہٕ کٕنہٕ نہٕ کِہیٖنۍ۔ ہا، یہِ بَنایہِ گَرٕ پَنُن، بہٕ بَناوٕ نہٕ کِہیٖنۍ، بہٕ نَے مانہٕ، بَنہِ أمۍ سُنٛد دۄد آز ژوٗرِ آو۔ کَر ژٕ لوٹَس تھپھ، بہٕ اَنہٕ أمِس دۄد کٔڑِتھ أمِس گایہِ۔ آ۔ پَکھ تیز، ژےٚ نہٕ کانٛہہ وٕچھِ، پَکھ جلدی۔ ؤلِو سا نِیِو میون دۄد، تازٕ دۄد، تازٕ دۄد، سَستہٕ دۄد، تازٕ دۄد۔ ؤلِو، ؤلِو نِیِو دۄد، تازٕ دۄد۔ یہِ کِتھ پٲٹھۍ گوٚو آز مےٚ برٛونٛہہ، ہا؟ یہِ نہٕ ژیٖرۍ ٲس وۄتھان تھوٚد، بہٕ چھَنہٕ تَران سَمٕجھ، وَلہٕ بہٕ کَڑٕ گۄڈٕ أمِس دۄد آب۔ ہاے، أمِس چھُنہٕ دۄدٕے نیران، یہِ کیٛاہ گژھان؟ مےٚ باسان، یہِ ما چھِ بٮ۪مار، تَوَے چھِنہٕ أمِس دۄد نیران کِہیٖنۍ۔ وَلہٕ آز تھاوُن آرامَس، آ، کٔرِنۍ آز آرام، صُبحَس نِمَس دۄد۔ وَلہٕ کینٛہہ چھُنہٕ، اَکہِ دۄہ چھِ گژھان۔ بہٕ گژھٕ یہِ اَندَر، بہٕ ترٛاوٕ أمِس یہِ گاسہٕ اَصٕل، آ، کٔرِنۍ آز آرام۔ ہے، دۄد ما تھاوَے کینٛہہ، تازٕ دۄد چھِ، آ، زبردست دۄد۔ وَن سا، نِکھا دۄد، تازٕ دۄد ہا چھِ، اَسہِ چھُ مَزٕدار دۄد، بیٚیہِ ہا چھُ موٚٹ دۄد، وَلہٕ وٕچھ۔ آ، دۄد چھِ آز جان۔ ہو، رحمان تہِ آو نہٕ آز دۄد ہٮ۪تھ کِہیٖنۍ، وَلہٕ کینٛہہ چھُنہٕ، آز نِمَے چونُے دۄد۔ مگر دۄد چھِ زبردست دِوان ژٕ، یہِ چھُ واریاہ موٚٹ، آ۔ ہتے فاتے، ہے فاتے، کَتہِ چھَکھ فاتے؟ وَلَے وٕچھِ، آز حظ زیٖنۍ مےٚ تیٖتۍ رۄپیہِ، ہے مےٚ آے تیٖتۍ خریٖدار، مےٚ کوٚر سٲلِم دۄد، بہٕ کَرٕ ژےٚ کٲم، روز تیار، آز بیٚیہِ راتھٕے آو۔ ہے ژھۄپہٕ ژھۄپہٕ کٔرِتھ پَکھ، ژھۄپہٕ ژھۄپہٕ کٔرِتھ۔ آہا، دۄد کیٛاہ چھِ دِوان یہِ وَلہٕ چھِ، دۄد بَلاے چھِ دِوان، مےٚ کوٚر آرام تہِ تَتھ۔ پَکھ، پَکھ جلدی، یہِ گژھِ ہُشار، پَکھ جلدی، پَکھ جلدی، پَکھ جلدی۔ ہا، ییٚمِس کیٛازِ چھُنہٕ دۄد نیران؟ مےٚ کیٛازِ تَران سَمٕجھ؟ ہا، بہٕ ییٚمِس یوٗت گاسہٕ چھُس دِوان، ہا، سَمٕجھ کیٛازِ چھُنہٕ تَران؟ أمِس کیٛازِ چھُنہٕ دۄد نیران؟ ہے، شامَے۔ ژٕ وَن تہٕ أمِس کیٛاہ دۄد نیرِ ژےٚ؟ ہا، یُس چون سُہ ہُہ چھُنہ سُہ ہمساے، سۄ چھِ راتھ لَگہِ یِوان پَتہٕ نِوان أمِس دۄد ژوٗرِ۔ مےٚ وٕچھ مےٚ راتھ ژیٖرۍ۔ أسۍ ہا کَرو وۄنۍ کٲم، مےٚ چھِ اَکھ آیڈیا اَکھ، أسۍ تھاوو آز دانٛد تٔمۍ سٕنٛدِ بدلہٕ، گایہِ ہِنٛدِ بدلہٕ آب۔ یہِ ژٕ وۄنۍ آز بیٚیہِ ژوٗر کَرَکھ، ژےٚ تَری فِکرِ یہِ میون دانٛد آب۔ پَتہٕ پھارے پَکہِ تیز، پَتہٕ گژھِ نہٕ ژیر۔ پَکہِ أسۍ اَنو آز بیٚیہِ دۄد، پَکہِ جلدی۔ پَکہِ، پَکہِ، پَتہٕ گژھِ ژیر۔ ہا، ہا، ہا۔ ہا، ییٚمِس کَتہِ تھَن؟ أمِس ہا تھَن کُنہِ چھِنہ؟ اَدے فاتح، أمِس ہا تھَنٕے چھےٚ کُنہِ۔ دوٚپمَے ٲس مُبارکِنۍ أتی ٲس یہِ، وٕچھ۔ ژَتجی چھِ کانٛہہ آسان تِمن أچھَن۔ ہے وٕچھ حظ، آے موجے، مےٚ پھٕٹرو مےٚ کمر فاتح، مےٚ پھُٹے کمر، مےٚ لوے مےٚ لَتھ، اے مےٚ چھے نہٕ گاو کِہیٖنۍ، مےٚ چھے دانٛد۔ ہے مےٚ پھوٚٹ کمر۔ دوٚپمَے ٲس مُبارکِنۍ، یِم گژھن ہُشار، پَکھ أسۍ ژَلو گَرٕ، بہٕ پَکہٕ پَکہٕ جلدی۔ ہے پاگل زٔنی، کیٛاہ گژھ گٔے، مےٚ پھوٚٹ کمر، مےٚ گوٚو کمرٕ سُہ۔ ہتو سُلا، ژٕ کیٛازِ اوسُکھ نِوان میٛانہِ گایہِ ہُنٛد دۄد ژوٗرِ، ہا؟ مےٚ کیٛاہ اوس مےٚ کوٚرمُت ژےٚ؟ تہٕ کیٛاہ وَنہِ میٛانہِ بایہِ، مےٚ ووٚن أمِس واریاہ، یہِ دۄد مہٕ کَڑ ژوٗرِ کِہیٖنۍ، اَتہِ رَٹ مےٚ، یہِ چھُ گۄناہ ژوٗر کَرٕنۍ، مےٚ مونُے نہٕ میون۔ ہے فاتح دَنٛدٲنی، ژٕ کیٛازِ وَنان اَپُز؟ مےٚ گوٚو کَمرَس ژوٗر، ژےٚ کیٛاہ ووٚنُتھ مےٚ یہِ ژوٗر کَر، ژٕ چھَکھ لالچہِ زٔنۍ، ژےٚ کیٛاہ ٲسٕکھ مےٚ وَنان، مےٚ پھوٚٹ کَمر تہِ وۄنۍ۔ اَسہِ وَنان بہٕ کیٛاہ کَرٕ، بہٕ لَگہٕ نہٕ کُنے۔ ہتو سُلا، مےٚ دِژ یہِ معٲفی، مہربٲنی کٔرِتھ، ژےٚ اوسُتھ دانٛد تھوٚمُت اَتھَس، مہربٲنی کٔرِتھ مےٚ دِ معٲفی، بہٕ نہ کَرٕ نہٕ وۄنۍ زٕہٕنۍ ژوٗر۔ مےٚ دِ یہِ معٲفی، مہربٲنی کٔرِتھ۔ اَدا کینٛہہ نہ چھُ، ژٕ چھُکھ مےٚ توتہِ ہمساے۔ مہ ہا ٹٮ۪نشن کِہیٖنۍ، نیر گژھو گرٕ، مگر یہِ حرکت کٔرۍ زِ نہٕ بیٚیہِ کِہیٖنۍ۔ آ، مےٚ چھِ یہِ آسان واریاہ شرارت کھسان، یُس ژوٗر چھِ کران۔ یِم حرکت مہ آس کران، ژٕ مےٚ یہِ ہمساے چھُکھ، ژٕ یِکھ مےٚ بکار، بہٕ یِمے ژےٚ بکار، مگر یہِ ٲسۍ زِ نہٕ یہِ غلطی کران کِہیٖنۍ، ژےٚ کوٚرُتھ مےٚ یہِ ژوٗر۔ او ادا میٛانہِ یارا، مےٚ دِ معٲفی، بہٕ چھُس آسان بچپنُک یار، مےٚ دِ معٲفی مہربٲنی کٔرِتھ، مٲلۍ سٕنٛدِ نٲر دِ مےٚ معٲفی۔ ہے بھابھی، مےٚ دِ معٲفی، مےٚ گٔے غلطی، بہٕ نہ کرٕ نہٕ یِم حرکت زٕہٕنۍ، مےٚ دِ معٲفی۔ ہے فاتح، دَنٛدٲنی پَکہِ وۄنۍ گرٕ، بہٕ ژَلہٕ گرٕ، تُل مےٚ تھوٚد، تھوٚد چھُکھ نہٕ تُلان مےٚ کِہیٖنۍ۔ وَلہٕ مےٚ دِ معٲفی، مےٚ نیرا۔ پَکہٕ پانہٕ گوٚکھ اَڑلیُک۔